برابر وقتس پٮ۪ٹھ نماز پران۔ آز چھُ ژےٚ آسان میٖقاتِ صلات ذہنس اندر۔ اگر کٲنٛسہِ شخصس ونو، "ہے، ژٕ وَن حظ، ظہر کٔژِ بجہِ؟" سُہ وَنہِ یکدم، "فجر کٔژِ بجہِ چھُ، ظہر کٔژِ بجہِ چھُ، عصر کٔژِ بجہِ چھُ، مغرب کٔژِ بجہِ چھُ، عشاء کٔژِ بجہِ چھُ؟" وَنہِ نا؟ یہِ چھُ آز وَنان سُہ۔ مگر ییٚلہِ یِہوٚے رمضان چھُ گُزران یا رمضان برونٛہہ وقت، أمِس چھُنہٕ آسان نٮ۪ماز پٔرہا مےٚ نہ پٔرہا، یہِ چھُنہٕ آسان خیالٕے۔ اور میٖقاتُک یہِ نٮ۪مازِ ہُنٛد ٹایم ٹیبل یاد تھاوُن چھےٚ دوٗر کی بات۔ اَمہِ پتہٕ فرمووُکھ، "ورب قائم لیس لہ قیام الا سحر۔" واریاہ تِم قیام کرن وٲلۍ، پتہٕ کنہِ تراویح پرن وٲلۍ، پتہٕ کنہِ گھنٹس 2 گھنٹن تراویح پرن وٲلۍ، یِمن نہٕ وُنیُندٕر ورٲے کِہیٖنۍ آسہِ حٲصِل گژھان۔ اما اگر کانٛہہ انسان آسہِ روزدار، روزدار ٲسِتھ آسہِ اپُز ونان، اگر کانٛہہ انسان آسہِ روزدار، روزدار ٲسِتھ آسہِ غیبت کران، اگر کانٛہہ انسان آسہِ روزدار، روزدار ٲسِتھ آسہِ تہمت لاگان، بیہودہ کلام کران، بے حیٲیی نظارٕ وٕچھان، أمِس کیٛاہ وَنو أسۍ؟ أمِس دُنیہُک طاقت وَنہِ أمِس، "ہے، ژٕ چھُکھ دُہٕلۍ کھاو۔" یہِ مانیٛا؟ دَپہِ ہے، مےٚ چھُ سحر کھیوٚمُت، مےٚ چھِ افطارَس کٔژ تام مِنٹ، بہٕ پیارٕ یِمن مِنٹن، بہٕ کرٕ افطار، مےٚ کھوٚت دۄہ پٮ۪ٹھ، بہٕ گوٚوُس کامیاب۔ نہ، فرمو رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم، ترٛیٚیِم نۄقطہٕ، یہِ رمضان چھُ چانٮ۪ن اخلاقن، اَتھ چھِ وَنان تہذیب الاخلاق، چانٮ۪ن اخلاقن شیہران تہٕ پٲراوان۔ اگر نہٕ مُسلمانس آز اخلاق درست گژھن، زبان درست گژھِ، کن درست گژھن، اتھٕ درست گژھن، اخلاقیات درست گژھِ، أسۍ چھُنہٕ کٕہٕنۍ تہِ مُراد سانہِ فاقہٕ تھاونُک۔ ژٕ روزٕنۍ حالتس منٛز بیہودہ کلام چھُ کران، قولِ زور۔ لیس للہ حاجۃ ان یدع طعامہ و شرابہ۔ فرمو رسول اللہ، اگر نہٕ ژےٚ یہِ ترٛووُتھ، فرمووُکھ، لیس للہ حاجۃ ان یدع طعامہ و شرابہ۔ ربس چھُنہٕ کٕہٕنۍ حاجت چون کھٮ۪ن تہٕ چیوٚن ترٛاونہٕ سۭتۍ۔ اللہ اکبر۔ غایت رمضان سمجھاوان۔ گوٚو یُس اَپُز اوس وَنان، یہِ روزن کیٛاہ ووٚن أمِس؟ اگر اَپُز تہِ ووٚنُتھ، روزَے نہٕ کُنہِ۔ غیبت کٔرٕتھ، روزَے نہٕ کُنہِ۔ اور أمِس مثال اَکھ دِمہٕ بہٕ، تۄہہِ یہِ سمجھ۔ اگر أسۍ اَنو دُکان پٮ۪ٹھ ٹھوٗل، سمجھِو یہِ کَتھ حظ۔ ٹھوٗل اوٚن أمِس بَچَس، اَتہِ اَننو ٹھوٗل۔ یہِ ٹھوٗل پیوٚو أمِس اَمہِ لِفاف منٛز پَتھر، یہِ اَتھٕ منٛز پَتھر، یہِ پھُٹ۔ اَتھ ٹھوٗلَس تُلہِ بیٚیہِ سڑکہِ پٮ۪ٹھ واپس تہٕ پَتہٕ نِیَس گَرٕ۔ یہِ گوٚو سُہ شخص مثال یُس عام دۄہ چھُ دُہٕلۍ کھاہ بیٚہوان۔ یہِ ہیٚکہِ نہٕ وۄنۍ یہِ روزُن کفایت کٔرِتھ واپس عمداً۔ پوٚر اَسہِ پَتھ کُن حدیث، "من فطر جحوداً"، یُس عمداً روزٕ پھٕٹرایہِ، اگر سُہ سٲرسٕے عمرِ وۄنۍ اکھ دۄہ برنس دَپس، اکھ عمرِ بر سٲرسٕے اکھ دۄہ، اَمیُک اجر لبہِ نہٕ واپس کینٛہہ۔ بیٛاکھ گوٚو سُہ شخص ییٚمِس روزٕ چھُ سالم، سحر تہِ کھیوٚن، افطارس تام کھیوٚو نہٕ کِہیٖنۍ، مگر غیبت تہِ کٔرٕن، اَپُز تہِ ووٚنُن، بہتان تہِ کٔرِن، مُختٔلِف چیٖز کٔرِن، حرام چیٖز کٔرِن۔ یہِ گوٚو سُہ ٹھوٗل یُس نہٕ بظٲہِر سڑکہِ پٮ۪ٹھ پیوٚو کینٛہہ، وانہٕ پٮ۪ٹھ اوٚنُن، مگر گرٕ ییٚلہِ ووت، کرنہٕ برونٛٹھٕے اوس یہِ ٹھوٗل أنٛدرٕ کِنہِ گنٛد گوٚمُت۔ نیٚبرٕ کِنۍ چھُنہ ٹھوٗل سیوٚد؟ یُتھُے تیار کرنُک موقعہٕ ووت، یہِ ٹھوٗل چھُ أنٛدری گوٚمُت خراب۔ یہِ گٔے تٔمِس روزدار سٕنٛز مثال، یُس روزٕ حالتس منٛز چھُ یِم قولِ زور کران۔ یہ رمضان اللہ کی طرف سے عظیم تحفہ ہے۔ رۄب فرماوان، پس بٔنِو رۄب سٕنٛدِ دربار خرچاون وٲلۍ، خصوصاً ماہِ رمضانس اندر۔ رۄبن ووٚن، اکھ خرچٲیِو دۄہلہِ، روتلہِ۔ دۄہلہِ خرچاوُن کیٛاہ گوٚو؟ دۄہلہِ مُراد گوٚو خرچاوُن، ژٕ ہٮ۪ککھ أکِس بیٚکِس سۭتۍ تہِ خرچٲیِتھ۔ وُنی وۄتھن مسجد وٲلۍ، وُنی وۄتھن انتظامیہ، تۄہہِ یِنو گرٕ زکوٰۃ وٲلۍ۔ یہِ گوٚو دۄہلہِ خرچاوُن۔ بیٛاکھ گوٚو روتلہِ خرچاوُن۔ ہمساے چھُ واریاہ مسکیٖن، محتاج، ضروٗرت مند۔ اور بعض اوقاتن چھُ یہِ بیٚکِس پَیی تھاوان، دَپان، أمِس آسان مدد واتنومُت أمۍ۔ روتل۔ سرا و اعلانیہ۔ ژٕ ہٮ۪ککھ زکوٰۃ دِتھ اعلانیہ تہِ، ہے، مےٚ دِژ 10,000، 20,000، لَچھ، 2 لَچھ زکوٰۃ۔ مگر کینٛہہ صدقات چھِ تِم آسان، یِم سرن چھِ دِنۍ۔ سرن، تۄہہِ گژھِ نہٕ پَے آسُن، کیٛازِ ہمسایہِ گیری منٛز۔ صُبحَس گژھِ نہٕ اللہ تعالیٰ أمِس رُسوا گژھُن یہِ شخص کینٛہہ۔ أمِس چھا بُتھ لاگے صُبحَس ژےٚ سۭتۍ؟ سرا و اعلانیہ، دۄنوٕنی طریٖقو، تَوَے فرموو رسول اللہ صلی اللہ علیہ وسلم۔ سُہ اَتھ گژھِ نہٕ پٮ۪ٹھ دیُن، دٔچھُن اَتھ گژھِ دیُن، یَتھ کھوورِس اَتھَس گژھِ نہٕ پَے لَگُن۔ آز چھِنہٕ أسۍ سوشل میٖڈیاہَس پٮ۪ٹھ 1 رۄپَے دِتھ گۄڈٕ تُلان پانَس فوٹو تہٕ ویٖڈیو بَنان، مےٚ دیُت أمِس اَکھ۔ کٲنٛسہِ دِوان جوٗس بٲتل، گۄڈٕ چھُ دَپان، بَناو سا مےٚ ویٖڈیو، بہٕ دِمَے مےٚ جوٗس بٲتل۔ نہ، رمضان چھُ التربیہ۔ رمضان چھُ تربیت کران۔ پتہٕ ییٚلہِ انسانس چھُنہ گژھان، ییٚلہِ أمِس چھُنہ کنیکشن اللہ تعالیٰ لوٗز کران، کُنہِ تکلیفس منٛز چھُس ترٛاوان، آزمٲیشہِ منٛز، پتہٕ چھِ مولوی صٲبس سوال، مولوی صٲب، بہٕ حض کران کٹھ تھپہِ تھپہِ، بہٕ حض کران نذرِ قربان، یہِ چھُ کران حض کرٕ، اوٚتام چھُنہٕ آسان أمۍ 1 رۄپے خرچٲومٕژ۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، نذر چھا بخیلس مال کڑنُک اکھ ذٔریعہٕ، چھُ رۄب ہیٚرِ زیٖر دِوان۔ تہٕ یاد چھُ رۄب ہیٚرِ زیٖر دِوان أمِس۔ أمۍ چھَنہٕ تجوٗری کٔرمٕژ جمع، خرچاونہٕ خٲطرٕ نہٕ برونٛہہ کُن آسان آمُت کِہیٖنۍ۔ زکوٰۃ وٲلۍ یِن نا وۄنۍ تۄہہِ حلقہٕ وٲلۍ، انشاءاللہ یِن نا سٲری وَنان، ہتہٕ حض مےٚ کَتہِ چھِ واتان؟ پَیے چھے باغس کیٛاہ آو؟ پَیے چھے کاروبار کَتہِ چھُ؟ پَیے چھِ یہِ اوس بوٚنُم نا پۄہر، یہِ اوسُکھ نا زٔمیٖن کنالہٕ۔ ہے، ژےٚ چھے زکوٰۃ تیٚلہِ تہِ واتان۔ چھُنہٕ زکوٰتس تیٚلہِ تہِ آسان دَپان، مےٚ چھُنہٕ وُنہِ مٲل کینٛہہ۔ ییٚتہِ چھُ اکھ حدیث یِوان وننہٕ، دَپان 10 دۄہن چھُ رٮ۪تھ آسان رحمتُک، دوٚیِم دۄہ گوٚو مغفرتُک۔ یہِ چھُ ضعیف حدیث۔ نہ، أسۍ وَنو، یہِ اولہٕ پٮ۪ٹھٕ ٲخرس تام چھُ رٮ۪تھ رحمتٕے رحمت، اولہٕ پٮ۪ٹھ انتہاہس تام چھُ رٮ۪تھ مغفرتٕے مغفرت، اولہٕ پٮ۪ٹھ انتہاہس تام چھُ رٮ۪تھ عتق من النار، نارِ جہنم منٛز آزاد کران مسلمان۔ ییٚلہِ عظیٖم بشارت بوزنٲے محمد رسول اللہ، تتہِ کوٚرُکھ مگر بد دعا تہِ۔ اللہ اکبر۔ تتہِ کوٚرُکھ بد دعا تہِ، فرمووُکھ، بعد من ادراک رمضان۔ فرمووُکھ، ہے سا تھٲیزیو وۄنۍ، بعد من ادراک رمضان فلم یغفر لہ۔ ہے ہلاک گژھِن سُہ انسان، تباہ تہٕ برباد گژھِن سُہ انسان۔ ہلاک گوٚو واقعی سُہ انسان، من ادراک رمضان، ییٚمۍ پننہِ زندگی منٛز رمضان لوٚب، عظیٖم رٮ۪تھ لوٚب، مگر پننٮ۪ن گۄنہن توٚگُس نہٕ مغفرت منٛگُن۔ گۄناہ روٗزۍ گۄنہٕچے جایہِ۔ میانہِ مسلمانا، میانہِ ارتھٕکہِ نوجوانا، بزرگا، اگر نہٕ از توٚگ پننٮ۪ن گۄناہن مغفرت منٛگُن، تیٚلہِ دِژ یہِ بددعا، فرمووُکھ، بعد من ادراک رمضان۔ سُہ ہا گوٚو تاوَن زد بنیو سُہ۔